سانہِ أزکِس شُمارُک موضوع روزِ آسٹیوآرتھرایٹِس. آسٹیوآرتھرایٹِس چھِ سۄ صوٗرت یَتھ منٛز عموٗمَن سانہِ ویٹ بِیَرِنٛگ جویِنٛٹٕس یعنی کہِ جِسمٕکۍ تِم أڈجَن ہٕنٛدۍ جوڑ یِم سانہِ جِسمُک وَزَن برداشت کَران تِم اِفٮ۪کٹ چھِ گژھان. تَتھ منٛز چھِ خصوٗصاً کھۄرَن ہٕنٛدۍ جوڑ چھِ یعنی کہِ اینکٕل جویِنٛٹٕس چھِ, کۄٹھٮ۪ن ہٕنٛدۍ جوڑ چھِ, نی جویِنٛٹ چھُ, یِتھَے پٲٹھۍ چھُ کَمرَس درمیان یِم ڈِسکٕس چھِ آسان یِم چھِ, گَردَنہِ ہٕنٛدۍ جوڑ چھِ, یِم سٲری چھِ چوٗنٛکہِ اِنسان سُنٛد أکِس نَتہٕ بیٚیِس جایہِ وَزَن برداشت کَران. مگر چوٗنٛکہِ وقتَس سۭتۍ سۭتۍ, عُمرِ سۭتۍ سۭتۍ, محنت مشقت سۭتۍ, زِندگی ییٚلہِ اِنسان گُزٲرمٕژ ٲس زِندگی منٛز یِتھ پٲٹھۍ أکِس اِنسانَس توٚگ محنت مشقت کٔرٕن, یُس موٗمٮ۪نٛٹ تٔجہِ سُہ وقتی طور دِژٕن, پَتہٕ تَمہِ سۭتۍ کٕم نۄقصانات وٲتۍ, تَمہِ سۭتۍ کُس فٲیدٕ ووت تٔمِس جِسمَس, سُہ چھُنہٕ یہِ اَتھ اَویر آسان تیٖتِس کالَس کِہیٖنۍ تہِ ییٖتِس کالَس نہٕ تٔمِس کِلنِکٔلی اَتھ منٛز کانٛہہ نَتہٕ کانٛہہ سِمٹَم, کانٛہہ نَتہٕ کانٛہہ دَگ پیش یِوان چھِ. چوٗنٛکہِ میون گۄڈنٮ۪تھٕے تہِ یہِ چھُ عُمر دَرٲزی سۭتۍ اَکھ تکلیٖف, اَکھ وابستگی تھاوان حظ. اَتھ چھِ عُمر دَرٲزی ہِنٛدِس صوٗرتَس منٛز وَنان, یہِ ہَسا چھُ اَکھ رِواڈ آف لانٛگِٹیوٗٹی, یعنی کہِ عُمرِ سۭتۍ سۭتۍ چھِ یِم جوڑ گہی یِوان, یِمَن جوڑَن منٛز چھُ سوٗجَن پٲدٕ گژھان, یِمَن جوڑَن منٛز چھُ وَرمی صوٗرت گژھان, یِمَن جوڑَن منٛز چھُ کُنہِ ساتہٕ آب جمع گژھان. اَکھ اِنسان چھُنہٕ بخوٗبی پٲٹھۍ ہٮ۪کان پَنٕنۍ زِندگی گُزٲرِتھ کِہیٖنۍ تہِ, خاص پٲٹھۍ اَکھ بُزرگ اگر تۄہہِ گَرَس منٛز آسہِ وٕچھمُت, عموٗمَن سُہ چھُنہٕ ہیرَن ہٮ۪کان کھٔسِتھ ؤسِتھ کِہیٖنۍ, بِہِتھ چھُنہٕ ہٮ۪کان کِہیٖنۍ, خاص پٲٹھۍ باتھروٗمَس منٛز ییٚمہِ ساتہٕ گژھان چھُ تٔمِس سٮ۪ٹھاہ دِقت گژھان. نٮ۪مازِ ہِنٛدِس صوٗرتَس منٛز تٔمِس ضروٗری لٲزمَن پٮ۪وان اَتھٕ زٔمیٖنَس دیُن, اَتھ چھِ پٮ۪وان تٔمِس تھوٚد وۄتھُن حظ, نٔتیٖجَتَن سُہ چھُ ڈِسیبٕل بَنان حظ. آسٹیوآرتھرایٹِس چھِ اَمہِ مٔزیٖد تہِ کینٛہہ وجوٗہات حظ, یِمَن أسۍ ثانوی وجوٗہات یا سیکَنڈری ریٖزَنٕز آف آسٹیوآرتھرایٹِس وَنان چھِ. تَتھ منٛز چھِ کینٛہہ دٲدۍ تہِ آسان وابستگی تھاوان حظ, یَتھ منٛز ریوٗمیٹایڈ آرتھرایٹِس چھِ, یا أڈجَن ہٕنٛدۍ بیٚیہِ کینٛہہ تکالیٖف چھِ, یا کینٛہہ چھِ موروٗسی طور آمٕتۍ وٕچھنہٕ کینٛہہ کَنڈِشَنٕز یَتھ منٛز کۄٹھٮ۪ن ہٕنٛز درمیان یُس أڈِج چھِ آسان, ٹَکٕڈ یہِ چھِ آسان, یہِ چھُ کینٛژَن فیملیٖزَن منٛز آمُت وٕچھنہٕ, یہِ چھُ گہہِ یِوان, اَتھ چھِ کینٛہہ پرٛابلِم آسان, کینٛہہ پرٛوٹیٖن ڈِفِشَنسیٖز آسان, تِم تہِ چھِ کینٛہہ وجوٗہات. بہرحال بہٕ وَنہٕ یِہوٚے کَتھ زِ یہِ چھُ اَکھ تیُتھ تکلیٖف اَکھ یُس اِنسانَس بِلکُل ناکار, بِلکُل ڈِسیبٕل چھُ بَنان حظ. وۄنۍ ییٚمہِ ساتہٕ أسۍ کَتھ کَرو پنٛنہِ ٹرٛیٖٹمٮ۪نٛٹٕچ, چوٗنٛکہِ میون اَلٹِمیٹ یُس مُدا چھُ سُہ چھُ یِہوٚے زِ لُکھ کَرہوکھ اٮ۪ویر أسۍ کیٛاہ ٹرٛیٖٹمٮ۪نٛٹ فیسَلٹیٖز تھاوان چھِ اَتھ بارَس منٛز, تہٕ أکِس مٔریٖزَس کۭژاہ فٲیدٕ, کۭژاہ فرق چھِ یِوان تِمو سۭتۍ حظ. چوٗنٛکہِ ییٖتیٛاہ تہِ کٔشیٖرِ منٛز سٲنۍ سٮ۪نٹَر چھُ, ہر أکِس جایہِ چھِ, ہر أکِس کارنَرَس تَل اَمہِ خٲطرٕ ٹرٛیٖٹمٮ۪نٛٹ بخوٗبی ٲسۍ وٕنۍکٮ۪نَس کَران, تہٕ الحمدُاللہ أسۍ چھِ واریاہَس حَدَس تامَتھ گٔے أسۍ اَتھ منٛز کامیاب حظ. حتیٰ کہِ اگر کٲنٛسہِ مٔریٖزَس سُہ اوسُکھ پوسٹ آمُت کَرنہٕ فار سٔرجِری تہِ, نی ٹرٛانسپٕلانٛٹ خٲطرٕ تہِ اوس کوٚرمُت, تَتھ منٛز تہِ گٔے أسۍ تقریٖباً 60-70% کامیاب, تٔمِس ٲسۍ سٔرجِری پِرٛوٮ۪نٛٹ کَرنَس منٛز. وٕچھ حظ سون اَلٹِمیٹ مُدا چھُ یہِ آسان زِ جویِنٛٹ موبِلِٹی گژھِ بَڑٕنۍ. یُس یہِ جوڑ ناکار چھُ گوٚمُت, یَتھ منٛز سِٹِفنٮ۪س پٲدٕ چھِ گٔمٕژ, یَتھ منٛز وَرمی صوٗرت پٲدٕ چھِ گٔمٕژ, یَتھ منٛز پین حدٕ کھۄتہٕ زیادٕ چھِ آسان, تہٕ یہِ گژھِ مٔریٖزَس گوٚژھ اَتھ منٛز موبِلِٹی پٲدٕ گژھُن, أمِس گوٚژھ گژھُن کَم سے کَم کانٛہہ فٲیدٕ, أمِس گوٚژھ نہٕ یہِ وَرمی صوٗرت روزٕنۍ کِہیٖنۍ ییٚمہِ کِنۍ أمۍ سُنٛد وۄتھُن بِہُن یُس کَمپرومایزٕڈ بَنیمٕژ چھِ سُچویشَن حظ. یِتھٮ۪ن حالاتَن منٛز چھِ أسۍ کَران کٲم, یُس سون ٹارگیٹ روزان چھُ, اَسہِ نِش چھِ کینٛہہ مٮ۪ساج تھٮ۪رَپیٖز, یَتھ منٛز کینٛہہ تِتھۍ اویِل چھِ أسۍ اِستعمال کَران یِم جویِنٛٹ رِجوِنیٹِنٛگ پرٛاپَرٹیٖز تھاوان چھِ, یعنی کہِ آز سارِ نوٚو جوڑ, چوٗنٛکہِ یہِ چھُنہٕ بُزرگی ہِنٛدِس صوٗرتَس منٛز نوٚو بَنان کِہیٖنۍ تہِ, مگر اَتھ جوڑَس منٛز چھُ رِجوِنیشَن پٲدٕ گژھان حظ. یِتھَے پٲٹھۍ چھِ تِم اَدوِیات شٲمِل آسان یِم بِلا ذریر اِنسانَس مُحلِلہِ اَورام تٔمِس مُسکِن اَثرات تھاوان چھِ, تٔمِس سُہ فٲیدٕ چھُ واتناوان حظ. یِتھَے پٲٹھۍ چھِ أسۍ اَتھ منٛز کَپِنٛگ کَران. کَپِنٛگ ہُنٛد چھُ یہِ رول, اگر کٲنٛسہِ مٔریٖزَس آسان چھِ اِفیوٗزِو سٹیٹ پٲدٕ گٔمٕژ, یعنی کہِ اگر تٔمِس جوڑَس منٛز چھُ آسان آب جمع گوٚمُت, بہٕ کَرٕ خصوٗصاً ییٚتِکۍ کھۄٹھکٮ۪ن جوڑَن ہٕنٛز کَتھ, تِکیٛازِ یِم چھِ زیادٕ پَہنَس مُتٲثر گژھان حظ, أسۍ چھِ کَپِنٛگ کَران, وٮ۪ٹ کَپِنٛگ چھِ کَران, وِدِن 1-2 سیٹِنٛگٕس چھِ الحمدُاللہ مٔریٖز ہٮ۪کان بآسٲنی پٲٹھۍ پٔکِتھ تہِ, بیٚیہِ چھِ آسان تٔمِس وَرمی صوٗرت تہِ, آب تہِ آسان کَم گوٚمُت حظ, تٔمِس چھُنہٕ بار بار پٮ۪وان سِرینٛجِنٛگ کَرٕنۍ کِہیٖنۍ, تٔمِس چھُنہٕ پٮ۪وان اٮ۪سپرٛیٹ کَرُن یہِ فِلوٗڈ کِہیٖنۍ تہِ حظ. یِتھَے پٲٹھۍ أسۍ چھِ کُنہِ ساتہٕ یِتھٮ۪ن مٔریٖزَن منٛز کَرناوان لیٖج تھٮ۪رَپی, تِکیٛازِ اَتھ منٛز چھِ اَکثر ییٚلہِ أکِس مٔریٖز سُنٛد یہِ جوڑ خراب گوٚو, ییٚلہِ تٔمِس سُہ ڈِجَنریشَن گٔے اَتھ جوڑَس منٛز, اَتھ کاٹلیجَس منٛز, اَتہِ یُس پرٛوٹیٖن لِبریٹ چھُ گژھان سُہ چھُ یوٗرِک ایسِڈ کِس صوٗرتَس منٛز ڈِپازِٹ گژھان اَتھ جایہِ حظ. یِتھٮ۪ن مٔریٖزَن منٛز چھُ عموٗمَن یِوان وٕچھنہٕ تِمَن چھُ یوٗرِک ایسِڈ لٮ۪وَل تہِ آسان بَڑیمٕژ. أسۍ چھِ لیٖج تھٮ۪رَپی کَران, چوٗنٛکہِ اَسہِ چھِ لیٖج تھٮ۪رَپی ہِنٛدِس بارَس منٛز اَمہِ برونٛٹھ تہِ ووٚنمُت, سُہ چھُ اَکھ تیُتھ رول تھاوان زِ اَکھ چھُ سُہ وَرمی صوٗرت کَم کَران, دوٚیِم کَتھ سُہ چھُ بٕلَڈ سٔرکُلیشَن پرٛموٹ کَران اَتھ جایہِ, ترٛیٚیِم تَتھ منٛز یِم لیٖج اٮ۪نزایمٕز چھِ آسان یِم أمۍ سٕنٛدِس لابَس منٛز أمِس دٔرکی ہِنٛدِس تِم اٮ۪نزایم چھِ آسان, تِم چھِ برٛیک ڈاوُن آف پرٛوٹیٖنٕز کَران حظ یِم اَتھ جایہِ اِنسانَس مٔریٖزَس پرٛابلِم چھِ کَران. بہرحال یِم سٲری طٔریٖقہٕ
چھُ اَسہِ نِش اٮ۪ویلیبٕل سٲنِس ہر أکِس کارنَس پٮ۪ٹھ کٔشیٖرِ منٛز یِم تہِ اَسہِ سٮ۪نٹٲرٕس چھِ تِمَن جایَن چھِ یِم اٮ۪ویلیبٕل مےٚ حظ چھُ أکِس مٔریٖزَس اَسہِ نِش یِنٕچ ضوٚرَتھ اِنشاء اللہ رحمٰن تِم چھِ سٮ۪ٹھاہ شِفا یاب سَپدان تہِ تہٕ بیٚیہِ چھِ اُمید تہِ روزان تِمَن منٛز زِ آپریشنہٕ نِش روزَن تِمو چھِ ؤری واتَن تِمَن